اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اَسہِ چھُ آز دوٚیمہِ جمٲژ ہُنٛد اردو پَرُن۔ سون سبق چھُ یہِ، الفاظ کی مدد سے یائے معروف۔ یائے معروف گوٚو أکی چھوٹی یے، اَتھ تَلہٕ کھڑا زیر، اَتھ چھِ وَنان چھوٹی یے، کھڑا زیر۔ اَتھ یُس یَتھ یہِ کھڑا زیر یی تھاونہٕ، یہِ چھوٹی ییَس، اَتھ چھِ وَنان یائے معروف۔ یائے لین، یائے لین گوٚو أکی بٔڑ یے، تہٕ اَتھ چھُنہٕ کِہیٖنۍ یِوان تھاونہٕ، اَتھ چھُ لیکھنہٕ، پَرنہٕ یِوان یائے لین۔ یہِ گوٚو چھوٹی یے، اَتھ چھِ کھڑا زیر، یہِ گوٚو یائے معروف، یہِ گوٚو یائے لین، أکی بٔڑ یے۔ تہٕ یِہوٚے چھُ اَسہِ آزٕ پَرُن۔ چھوٹی یے، تہٕ یہِ چھِ یِوان چھوٹی یے یِتھ کٔنۍ تہِ یِوان لیکھنہٕ، کُنہِ کُنہِ جایہِ چھِ یِتھ کٔنۍ تہِ گژھان استعمال۔ یہِ پھِرِ زٕ چھِس یِوان ترٛاونہٕ، تَلہٕ چھِس یِوان أکی کھڑا زیر ترٛاونہٕ، یَتھ وَنان چھِ یائے معروف۔ یہِ کَتھ جایہِ چھِ اَسہِ گژھان استعمال؟ کیف یے کھڑا زیر لام کیل، یہِ چھِ ایٖچ آواز دِوان، کیل۔ جیم یے کھڑا زیر لام جیل۔ نون یے کھڑا زیر لام نیل۔ بے یے کھڑا زیر سین بیس۔ گوٚو أکی یہِ استعمال یِمَن جایَن۔ یہِ کَتَتھ گژھِ اَسہِ؟ کاپی، کِف الف کا، پے لۄکُٹ یے پی، کاپی۔ دال الف ڈا، لام لۄکُٹ یے لی، ڈالی۔ تے کھے تکھ، تے لۄکُٹ یے تی، تختی۔ میم الف ما، لام لۄکُٹ یے لی، مالی۔ ییٚتہِ کوٚر اَسہِ کُس یائے معروفٕچ استعمال، کَتھ کَتھ جایہِ چھِ یہِ گژھان استعمال، کَتھ کَتھ جایہِ چھِ یہِ لَگان؟ یہِ چھوٹی یے، یہِ چھِ یِوان یِتھ کٔنۍ تہِ لیکھنہٕ۔ یِتھَے کٔنۍ کَرو أسۍ یہِ یائے لین، یہِ یائے لین گٔے بٔڑ یے، یہِ چھِ یِوان یِتھ کٔنۍ تہِ لیکھنہٕ۔ یہِ چھِ کُنہِ جایہِ چھِ گژھان یِتھ کٔنۍ استعمال، کُنہِ جایہِ چھِ یِوان یِتھ کٔنۍ لیکھنہٕ۔ دال بوٚڑ یے دے، یہِ گوٚو یائے لین۔ سِنہٕ بوٚڑ یے سے، لام بوٚڑ یے لے، کِف بوٚڑ یے کے۔ یِہوٚے یہِ یائے لین أکہِ یِتھ کٔنۍ چھِ، یہِ چھِ یِتھ کٔنۍ تہِ یِوان استعمال لیکھنہٕ۔ أکہِ گوٚو یِتھ کٔنۍ رے یے لام ریل، میٖم یے لام میل، تے یے لام تیل۔ یہِ گوٚو یائے لین گٔے، یِم گٔے یِتھ کٔنۍ ییٚتہِ استعمال۔ ٹاٹھیو بچو، وۄنۍ پوٚروٕ تۄہہِ سبق یائے معروف، یائے لین۔ یہِ اوس سون سبق۔ خدا حافظ۔